پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز چھِ بھارتی قٲبض فوجٕچ قتل و غارت گری بدستور جٲری۔ پکڑ دکڑ، گرفتٲرین تہٕ گرٕ گرٕ تلٲشی ہٕنٛدِ بہانہٕ لوٗٹ مارس سۭتۍ سۭتۍ چھِ کٲشرٮ۪ن نوجوانن ہٕنٛز غمناک شہادتہٕ وۄنۍ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز بھارتی قٲبض فوجُک اکھ معموٗل بنیومُت۔ مقبوض کٔشیٖرِ ہٕنٛدٮ۪ن پلووم، گاندربل تہٕ ہندوارِ علاقن منٛز کٔرۍ بھارتی قٲبض فوجن مزید ژور کٲشِرۍ شہید، ییٚلہِ زن برٛٮ۪سوارِ پٮ۪ٹھ أزیُک تام آیہِ ستھ کٲشِرۍ بھارتی قٲبض فوج کہِ طرفہٕ انہِ کھلہِ گولہِ چلٲوِتھ شہید کرنہٕ۔ 1989 پٮ۪ٹھ أزیُک تامَتھ آیہِ الہٕ پلہٕ 95,980 کٲشِرۍ بھارتی قٲبض فوج کہِ دٔسۍ مُختٔلِف وٲرۍداتن دوران حیٖلن بہانن تحت شہید کرنہٕ۔ کٲشِرۍ چھِ پٔتمیو 74 ؤرِیو پٮ۪ٹھ بھارتی ناجٲیز تہٕ جبری فوجی قبضس خلاف جدوجہد جٲری تھٲوِتھ۔ کٲشرٮ۪و بھارتی جبری غلٲمی نِش آزٲدی حٲصِل کرنہٕ باپتھ یِم جٲنی تہٕ مٲلی قۄربٲنی دِژٕ تہٕ دِوان چھِ، سُہ چھُ کٲشرٮ۪ن ہٕنٛزِ تحریٖکِ آزٲدی ہُنٛد اکھ مۄلُل سرمایہِ۔ کٲشرٮ۪ن چھُ وۄنۍ ایٖمان کِس حدس تامَتھ یہِ یقیٖن سپُدمُت زِ سانٮ۪ن شہیدن ہُنٛد مُقدس خوٗن سپدِ نہٕ رایگاں۔ اَمی یَس تہٕ پَژھِ سۭتۍ چھِ کٲشِرۍ بے حد مُشکِلاتو، بھارتی قٲبض فوجچن اِنسٲنیت سوز کاروٲیَن تہٕ بھارتی سامرٲجی حربو باوجوٗد پننہِ وطنٕچ آزٲدی باپتھ جدوجہد جٲری تھٲوِتھ۔ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز بھارتٕچ ریاستی دہشت گردی تہٕ کالہٕ پگاہ کٲشِرۍ نوجوان گرفتار کرنہٕ پتہٕ بھارتی فوج کہِ دٔسۍ فرضی جھڑپن تہٕ انکاونٹرن ہٕنٛدِ بہانہٕ شہید کرنہٕ سۭتۍ ہیٚکہِ نہٕ بھارت کٲشرٮ۪ن کُنہِ تہِ صوٗرتہٕ پننہِ حقِ خود ارادیت کہِ مُطالبہٕ نِش دستبردار کٔرِتھ، بلکہِ کٲشرٮ۪ن نوجوانن ہٕنٛز یِم غمناک شہادتہٕ چھِ کٲشرٮ۪ن ہٕنٛدِس جذبہ حریتس تہٕ بھارتی جبری غلٲمی خلاف نفرتس منٛز مزید ہُرٮ۪ر پٲدٕ کرنُک سبب بنان۔ ہرگاہ کٲشِرۍ بھارتی سامرٲجی حربو تہٕ بھارتی درندٕ صفت فوجچہِ اِنسٲنیت سوز کاروٲیو باوجوٗد تا حصوٗلِ آزٲدی پنٕنۍ جدوجہد جٲری تھاوَن، تاہم یہِ چھِ عالمی برادری ہٕنٛز اخلٲقی تہٕ منصبی ذمہٕ دٲری زِ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز بھارتی قٲبض فوجن قتل و غارت گری ہٕنٛزن کاروٲیَن ہُنٛد نوٹس ہٮ۪تھ کٔرِن کٲشرٮ۪ن بھارتٕچہِ ریاستی دہشت گردی نِش بچاونہٕ حوالہٕ عالمی برادری پنُن عملی کردار ادا۔